Esselamu aleyküm ve rahmetullahi ve berekatuhu. Ve aleyküm selam. Elhamdülillahi vahdeh. Ve salatu ve selamu ala men la nebiyye ba'de. Kâle Resulullah sallallahu aleyhi ve sellem. İnne Allahe yerfa'u bihâzel kitâbi akvâmen ve yaza'u bihi âkherîn. Av kama kâle aleyhi salatu ve selam. Rabbi şirah li sadri ve yessir li amri ve adul ukdatan min lisani yefkahu kavli. Allahümme salli ala Muhammedin ve ala ali Muhammed. Kama sallayta ala İbrahim'a ve ala ali İbrahim'a inneke hamidun mecid. Allahümme barik ala Muhammedin ve ala ali Muhammed. Kama barakta ala İbrahim'a ve ala ali İbrahim'a inneke hamidun mecid. Allahümme Rabbi yessir ve la tuassir ve tammim bil khayr. Hadis mübarek üstüne poli şu işi aksar bozmadı. Hazreti Umar radıyallahu ta'ala şu kadar rivayet. Zaman Nebi Kerim sallallahu aleyhi ve sellem farmu. İnne Allah'a yerfa'u. Beşek şu Allah ta'ala bulan kar. Ve hazel kitabi. Yemi kitabi sesbit sabbı. Kur'an-ı Mecid ki sabbı şu Allah ta'ala kiyansan lukan. Kiyansan akvamın bulan tasar paraz kar. Ve yaza'u bihi akhiri. Ve kiyansan şu emki sabbı zilla tasar Allah. Pashti andar vaatla. İzzat atı zilla tasar. Yema ayı dhanabayı jordana Kur'an-ı Mecid'es. Akıl çıbana neş bahane. Kur'an-ı Mecid ki sabbı ki bismiyeli izzat. Ve Kur'an-ı Mecid ki sabbı ki bismiyeli zilla. Yani Yusuf insan Kur'an-ı Mecid'e samji şu Rabsun kalam. Yişim yani hedayet-i khadr olmut. Yişu Rabsun paygam ya. Fat samji yu Kur'an. Amken ahkaman perkeri amal. Lazimi katha çıtı biskeri Allah-u Teala izzat hata. Yus insan Kur'an-ı Pakas paspuş trai. Zah gor fikir de gayrne. Zah yizan niş gayrne koşiş. Allah Teala yus ye hidayet-i nuskime diyot. Ye paygam samaj niş gayrne zah koşiş. Lazimi katha ço su insan vayeti pastiyan. Ama çeşit günsat şu arpat bozun. Bu zamane me musal, bu zamane me muazzaz thay musalman hokar. اور ہم خار ہوئے تاریخ قرآن کا اگر ونگر پشتی کو شو باسن لمن تک کیا شو بنیادی وجہ قرآن پاک نش گئی دو لہذا چھ ضرورت مسلمان کش قرآن مجید سمجھ نش کرن کوشش اش وہ یشو رب سند پیغام انسانیت کے نام رب کائنات کیا پیغام چھ دیون کیا نصیحت چھ کرن یہ نصیحت تو یہ پیغام تیر انسانس تیلی فکری علیمس قرآن مجید زبان سمجھے شکن ساتھ ونن اگر کسی انسانس کان ریلیٹیو کان رشتہ دار کان دوس نبر دور کن جائی پر کان خات سوئے اگر سو خات تیسی زبانی مزوس یا زبان نیے زان نیے آئیس یہ انسان کیا شو کرن یہ شو کوشش کرن جلدی جلدی وائت حد تیمیس کان شخص اس نیش یمس سو خات تک بڑھو مثال کاش انسان سوز اس خات سوز ہندی زبانی اندر اس اس نے ہندی وطن اس نے بیتاب گسن اس پڑھا ہو ان کے شیعت مز لکھمت مگر اس شن وطن ہندی پچھے جلدی لارن اس چھوشن کاشا زانن ہندی تمیس نیس گسو تمیس دبو یت مز کیا چھو لکھت یہ دھائی پورشو اللہ تعالیٰ نے اسی پیغام یت مز سوزمت قرآن مجید اس اندر ہدایت سوزمت آسن مگر اس شن زوی خیال گسن اس وچھاو کیا نصیحت چھو اللہ تعالیٰ کرن اگر نہ اس بہانس کیا شیت ونن سمجھ چھو یہ زبان مگر زاہ چھا آز تام اس پتہ آسن کوشش کرمز کاش انسان اس بروٹ کن گسو پتہ ونو تمس ون مے بسم اللہ پیٹھ ون ناس کس تت سینس تام یہ سوری چھ پیغام پڑھنا چھ اتر لقد انزلنا الیکم کتابا فیہ ذکرکم ات مز چھ تہذی تذکر اکس اکس انسانس چھ اللہ تعالیٰ ات مز پیغام سوزن نصیحت سوزن اس ون حل کنس اول سش چھ یہ وقت یا چھ سمجھی یتن کیا چھ اللہ تعالیٰ مے ون یت صدر مز یت ورقس پہ کیا پیغام چھ میانہ خاطر کر بہ آس کوشش آسان اگر اس وی وچھو پانس اگر اس امہ آئی سون رشتہ قرآن سر اگر یوت اس کیا ون غیر ذمہ دار قرآن متعلق
أسۍ ہٮ۪کو پانے ؤنِتھ اللہ تعالیٰ بچٲیِن أسۍ کُکُن چھِ تیٚلہِ پَکان. اگر أسۍ اَکہِ طرفہٕ چھِ پرٛٮ۪تھ اکھ اِنسان یژھان مےٚ گژھِ اللہ تعالیٰ عزت جٲری کَرُن چھُنہ یژھان, تیٚلہِ چھُنہٕ اَسہِ وٕچھ قرآن مجیٖد چھُ صادق المصدوٗق پیغمبر نبی کریم صلی اللہ علیہ وسلم کیٛاہ فرماوان, عزت چھُ دِوان اللہ تعالیٰ کٕمَن یِم قرآن مجیٖدَس حقہِ تِلاوت سان تِلاوت کَرن, یعنی تِلاوت تہِ کَرن اَمیُک حق تہِ والن نَکھٕ. سُہ حق نَکھٕ والُن کیٛاہ گوٚو, اَکھ گوٚو صحیح پَرُن, بیٚیہِ گوٚو یِم احکام چھِ تِمن پٮ۪ٹھ پَتہٕ عمل. ژھوٚٹۍ پٲٹھۍ سہل پٲٹھۍ چھِ أسۍ وَنان, یوٗت أسۍ قرآن مجیٖد پَرنہٕ خٲطرٕ وقت کَڑو, سَمجھنہٕ خٲطرٕ وقت کَڑو, اَمیُک مطلب گوٚو أسۍ چھِ عزتَس کُن لَگو, عزت چھُ اَسہِ نزدیٖک یِوان یوٗت أسۍ قرآنَس نزدیٖک گژھو. یوٗت اللہ تعالیٰ بَچٲیِن اِنسان قرآن نِش دوٗر دوٗر گژھِ, تَمیُک مطلب گوٚو تیوٗت چھُ سُہ کَمہِ نِش دوٗر گژھان, عزت نِش چھُ سُہ تیوٗت دوٗر. اگر أسۍ نٮ۪برٕ کَنۍ اگر کُنہِ جایہِ آسہِ نہ کینٛہہ بٲگراوان ظٲہری طور, کُنہِ جایہِ آسن کھنٛڈ بٲگراوان, کُنہِ جایہِ آسن کانٛہہ چیٖز بٲگراوان, اگر اَسہِ بٔڑ لٲن تہِ چھِ آسان دِتھ, ییٚلہِ اَسہِ پَتہ چھَنہٕ آسان اَتٮ۪ن چھُ تھوڑا بہت فٲیدٕ, أسۍ چھِ لٲنہِ منٛز تہِ بیٚہوان. اگر اَسہِ پَتہ آسہِ اَسہِ یی زٕ گَنٹہٕ گٔژھِتھ تہِ وٲتۍ, ترٛےٚ گَنٹہٕ گٔژھِتھ تہِ وٲتۍ, مگر لٲنہِ منٛز نیرُن اُکُن یُکُن رَٹنہٕ خٲطرٕ تَیار. یَپٲرۍ چھُ اَسہِ صاف حدیٖث مُبارک, اگر تۄہہِ رَٹُن چھُو بیٚیہِ چھُ ساروی کھۄتہٕ بوٚڑ, یہِ چھُنہٕ کھنٛڈ تیٖل گوٚو معموٗلی مَسلہٕ, عزت گوٚو بوٚڑ چھُ. چھِنہٕ أسۍ کُنہِ ساتہٕ وَنان اگر کیٛاہ چھِ اَتھ وَنان اِنسانَس دولت گٔیی کُچھ نہ گٔیو, چھُ بوٗزمُت اَسہِ آسان دولت اگر مۄکلے کِہیٖنۍ, اگر صحت مۄکلیو تھوڑا بہت, اگر عزت مۄکلیو, عزت چھُ سورُے. ییٚلہِ ساروی کھۄتہٕ بوٚڑ چیٖز چھُ عزت, وۄنۍ چھُ عزت بٲگراوان, تِمن رٔٹِو عزت. تۄہہِ کیٛاہ چھُو کَرُن عزت رَٹنہٕ خٲطرٕ, چھُ تۄہہِ قرآنَس نزدیٖک. اگر تُہۍ دوٗر دوٗر گٔیوٕ تَمیُک مطلب گوٚو تُہۍ کَمہِ نِش چھُو دوٗر گژھان, تُہۍ چھُو عزت نِش دوٗر. کیٛازِ اَصٕل عزت کیٛاہ چھُ قرآن مجیٖد چھُ اَسہِ وَنان, اللہ تعالیٰ چھُ وَنان أکِس جایہِ غٲلبَن سورت المنافقوٗنَس منٛز, وَلِلّٰهِ الْعِزَّةُ وَلِرَسُولِهِ وَلِلْمُؤْمِنِينَ. عزت کَمہِ خٲطرٕ چھُ, اللہ تعالیٰ سٕنٛدِ خٲطرٕ, عزت چھُ رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِ خٲطرٕ, تہٕ عزت چھُ مومِنن ہٕنٛدۍ. مومِن کٕم گٔے قرآن پاک چھُ گۄڈٕ ڈِفاین کَران, اللہ زیٖنا یوٗمِنوٗنا بِالغیب چھُنا, یِم اوصاف چھِ سٲری اللہ تعالیٰ کَتٮ۪ن وَنان, آغازَس اَندرٕے. یہِ قرآن کَرِ ہدایت مُتقیٖن, مُتقی کٕم گٔے اللہ زیٖنا یوٗمِنوٗن, چھُنہ ایٖمان سۭتی سٹاٹ گژھان مٔٹھۍ پٲٹھۍ سہل پٲٹھۍ. یوٗت یوٗت أسۍ قرآن پَرنٕچ سَمجھنٕچ کوٗشِش کَرو, اِنشاء اللہ چھِ أسۍ عزتَس نزدیٖک گژھان. یوٗت یوٗت اللہ تعالیٰ بَچٲیِن اِنسان قرآن نِش یہِ غٲفِل روزِ, تیوٗت چھُ سُہ اَصلَن کَمہِ نِش دوٗر گژھان, عزت نِش دوٗر. بہرحال یوٚتَن تام یہِ اَسہِ پوٚر, مےٚ چھُ اُمید واریاہَن آسہِ تَمہِ منٛز یادٕے. پَتہٕ یُس اَسہِ راتھ یُس دَرٕ سون اوس, یَوٕ کَریو أسۍ شروٗع احراب, تی احراب ووٚن اَسہِ, احراب گٔے حالت اِسمَس, یۄس زَن حالت آسہِ اَتھ ہیٚکن ترٛےٚ حالتہٕ ٲسِتھ, یا آسہِ یہِ اِسم مرفوٗع حالتَس اَندَر, یا آسہِ یہِ منصوٗب حالتَس اَندَر, یا آسہِ مجروٗح. ناو ترٛےٚ روٗدۍ یاد, روٗدۍ نہ. پَتہٕ یہِ اَسہِ راتھ ووٚن تھوڑا بہت کَرٕ بہٕ سُہ بیٚیہِ رِپیٖٹ, ٹھیٖک چھا؟ اِسم سَمجھن خٲطرٕ چھُ ژور چیٖز ضروٗری, تہِ چھِ اَسہِ وۄنۍ یادٕے. نمبر اکھ جِنس, نمبر زٕ عدد, نمبر ترٛےٚ گوٚو وُسعت, نمبر ژور گوٚو اعراب. یُس زَن جِنس ووٚن اَسہِ, جِنس کیاہ گوٚو, جِنس گوٚو یہِ اسم, یا آسہِ مُذکر نتہٕ آسہِ مونس. مُذکر تہٕ مونس ییٚلہِ اَسہِ کَتھ کٔر, اَسہِ ووٚن مُذکر مونس چھِ آسان دۄیہِ قٕسمٕکۍ, یا آسہِ کانٛہہ حقیٖقی مُذکر مونس, یا آسہِ کانٛہہ حقیٖقی مطلب گوٚو سُہ مُذکر یَتھ مونس آسہِ چھُ واقع موٗجوٗد کُنہِ جایہِ. آ, حقیٖقی مونس گوٚو سُے مونس یَتھ فِل واقع آسہِ یورٕ مُذکر آسہِ موٗجوٗد کُنہِ جایہِ. یِتھ پٲٹھۍ چھِ أسۍ وَنان سُہ نرد مادٕ یُس آسہِ, ہاں, سُہ گوٚو مُذکر مونس حقیٖقی. بیٛاکھ گوٚو کینٛہہ چیٖز چھِ آسان یِمن نہٕ اَسہِ جوڑ چھِنہٕ آسان پَتہ, یِم نان لِوِنٛگ چھِ آسان. مِثال وٕنۍ ووٚن اَسہِ ووٚن گۄڈنِچی مِثال تَتہِ قلم, یہِ قلم یِتھ پٲٹھۍ نر مادٕ مہ چھُ تصورٕے یَتھ منٛز, یِمن چھِ وَنان أسۍ غیر حقیٖقی. یِمن اِسمن کیاہ وٕچھ اَسہِ, یِمن وٕچھ اَسہِ نمبر اکھ علامت, یِمن چھِ کانٛہہ علامت سۄ ییٚمہِ سۭتۍ أسۍ پرٛزناوان چھِ یہِ گوٚو مونس. نمبر زٕ ووٚن اَسہِ اکھ کیٹگٔری یَتھ منٛز سماعی, یعنی کیٚنٛہہ ناو تِم یِمن عربی زانن وٲلۍ, یِمن اہلِ عرب چھِ وَنان مونس, اَسہِ تہِ چھُ پیٚوان تِمن کیاہ وَنُن مونس. تَتھ منٛز کٔژ چیٖز وٕچھ اَسہِ, شےٚ چیٖز. آ, پانٛژھ کیٹگٔری شیٚیمِس منٛز بَنہِ اَسہِ پَتہٕ تِم پانٛژھ شےٚ ناو, تِمو پانٛژو کیٹگٔریو منٛز ووٚن اَسہِ یِم تہِ ہواہن ہٕنٛدۍ ناو چھِ تِم چھِ سٲری کیاہ آسان مونس. نمبر زٕ نارٕکۍ یِم تہِ ناو آسن
تم مانس نمبر ترے شراب یم تاو تم مانس نمبر ٹور ملکن تو شہر ناو تم مانس نمبر پانچ جف اعضا مثال اچھ اگر کن مانس مانس کن کن چمز اگر کن مانس مانس کیا زم تان تم مانس شیمس من پڑے ناو شی سما ان کت آسمانس یہ مانس کیا مانس اتھ اہل عرب ونان کرس سمای نمبر زرض عرض گو زمین یہ مانس نمبر ترے شمس آفتاب یہ نمبر ٹور نفس یہ مانس نمبر پانچ دار شیم حرب دار تو حرب یہ تہ پڑ اس مذکر مولس پتہ وون اس عدد اس ووت اس اسم یا اکوئے یا نتن غلط اکوئے گو واحد زی تسنی تو دو زیادہ گو پہ پتہ وچ اس ناؤ کی پاس اس دم اس واحد قلم یہ گو اکوئے قلم ساعتن گئی گڑ بنت کوڑ گو اکوئے اکوئے یم سات اس تسنی اس بنا جوڑ اس بنا اس کیا وچ اس وچ اس پت کن تراو الف تو نلف تو نون زی ام سی کیا بنا ام سی بن جوڑ تسنی مثال اگر مے ون قلم یہ اکوئے قلم اس الف تو نون پت کن تراو کلمان یہ پہ کتاب یہ کس کتاب یہ کتاب وی بہ زب ون بہ تراؤ الف بی تر نون زی کتاب آنے کس گئی زب وچ اس پہ مذکرن تہ طریقہ مونسن تہ مونس اس پہ مروہ تل مروہ کت ون پک فیم اس کیا ون مروہ یم کس پک گو یم سات اس زبن ات تر الف تو نون مگر اس گول تاج یہ پہ اصل خارج پہ تاو پہ ترا الف تو نون زی مروہ تانہ اس ون سمپل پہ تسنیہ مران آن آواز اس پہ یل تھی کن سے وچو آن آواز لاسٹس دپو یہ گو تسنیہ اس پہ تک زن ات پہ اس خطبۃ تانہ یم کس خطبہ گئی اس دپ رکا تانہ یم کس رکس گئی آن آواز نیر کا تسنی تمہ پہ ون جمع اس جمعس تہ زی مے ون تھی اردو مثال اوتر نت پی تھی نبی یہ واحد کن جمع واحد پہ ون تک اخ جمع بنا ات پہ نبی یوں بیاکھ ون مے ایم بی مے ون کتاب کتاب ات جمع وچن اخ کتاب یس یہ کیٹاگری اس یہ جمع بنو یہ جمع یہ جمع اس یہ جمع بنو اس وچ ات نون با یا نون با یا گڈنک اس زن اصلی اس لفظ سرود موجود تک کورنا چینج صرف کورس پت کن ایڈ ورڈ واو تو نون بن جمع پت کن بروٹ مہان روز تین گو بروٹ مہان رود صحیح سالم ات ون یہ گو جمع سالم کا تا الف با کتاب کا تا الف با گو یوتن تام یہ گڈنچ ہاں سی ات ما گئی چینج کہین گو یہ سالم اس ون یت گو جمع سالم جمع بنا اخ طریقہ کیا طریقہ سو یت واو تو نون گو نا پت کن عربی اس مز کیا کران یہ جمع سالم کت پہ بنا مذکرس بنا بیول مونسس بنا بیول ٹھیک مذکر اس نا جمع سالم یت اردوس مجھ واو نون گنا عربی اس مجھ نون گنا اس ترا واو تو نون اس اوتن تام کھانا اسم آ تک لاسٹ حرف اس تک تھا پیش کی تمہیں پہ واو مثال اس مسلم اس لاسٹ حرف مسلمس مزہ کیا میم چھ میم سین لام تو میم اس لاسٹ نا میم ات تر پیش پہ تروس واو تو نون مسلم مسلم اس یہ مانس
جمع سالم مگر مونس اتہ کیا بو چھس ایڈ کر مسلمس کیا بن مونس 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 پیو مس مے ون تائی جمع سالم چھس بناون مس صفاتی ناو آسن صفات تہ مسلم چھ نہ صفات امیک مونس چھس ون بن اپ سپرام گول تا مسلمہ یلی ون ات مونس اس چھس بناو جمع جمع سالم مونس اس اس کیا چھ کرن کام تم ساتھ چھ تا سنن ترائی اس نہ یوڑے کرمت ایڈ اس چھ سنن ترائی پتہ کیا چھ تراون الف تا مسلمات یو جمع سالم چھ تتھ منز ایڈ کر بروٹ روزان تی پہ ایڈ کر مذکرس من اون مونسس من آ یہ ہن یل جمع بناو نا مذکرس کیا کرو اون کرو ایڈ مونسس کیا کرو ایڈ آ تی یہ تور اس یہ پہ ون مے دم یہ یہ ات من کھانا فارمولا لہٰذا امہ قسم کیا تھی کی یاد کہ آسما چھ اتھے پہ یاد تھو ہسا گئی جمع تس من بنے مثال شہید پی جنا ہم کس شہید گئی یم سات جمع بنانا یہ وچن شہدا فقیر کس فقیر یم سات جمع بناوس فکرا قلب یم سات جمع بناو پلو مسجد مساجد یم کی اکثر اس بوجھ بھی جاتا دوس من تھی امہ موجود گھر سہل پہ یاد اس ون کنس ونان عضو جمع من سین آزان یہ ون دم قسم یہ کت جمع ہو گو جمع سالم یہ گو جمع مقصد یم قسم اس پڑ مذکر مونس بی واحد جمع تسنیہ یہ سارے اس لاگن اعراب اس ون تریم چیز اس سمجھن اسمس متعلق سہ کیا گو اعراب اعراب مطلب کیا گو حال یہ مرفوع حالتس اندر منصوب حالتس اندر کن مجرور حالت پتہ ون اس رات اگر واحد اس چاہے مذکر آس یا مونس واحد گھس واحد گو اکوئی پتہ سہ مذکر استن یا مونس استن ات مرفوع بناون کم سی اچھا منصوب چھس بناون دوزبر مجرور چھس ونان کت اس واحد آ چاہے مذکر آس یا دم ون تسنیہ تسنیہ وچھ اس بناون کت پہ تسنیہ بناون خطر کیا الف تو نمزی تسنیہ کت پہ بنا آنے آواز پہ اس آنے تسنیہ بناون طریق سوئی ات مرفوع حال گو ات نو بدل کی یاد کر یم سات اس تسنیہ بنو نا آنے اس پہ تک ساؤنڈ ایڈ کر سہ تک کس حالت مجرا مرفوع حالت پہ کس حالت روز یم زلت ات ہشے سہ گو آنے بدل چھ ترا دونوی حالت آئی یہ آو تہ سمجھ یت ون میں مثال ترا تسنیہ چھ اگر مذکر تھی کھا ون ولد آئی یہ پہ اصل اس ولد دس نا یہ ولد ولد کس لڑکہ گئی اخ لڑکہ ولد آنے نا آنے آواز پہ ولد آنے گئی زسنی تو یہ ولد آنے اس بنو یہ پانے وی گنت کس شکل مرفوع وی کس بنانے ات کیا کرو یہ اس الف تو نون یہ یا تو نون یہ ہن گو یہ الف بدل کیا تراو باقی ہن تھی گو ولد مجرورس مس تھی یہ ولد
بیٚیہِ کانٛہہ وۄنۍ ؤنِو مونَس کانٛہہ تُہۍ مگر تسلیٖم مونَس گژھِ آسُن مگر زٕ صاحبہ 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 تسلیٖم سب مےٚ بَناوَس اَتھ چھُنہٕ تانہِ تہِ صاحبہ تانہِ صاحبہ تانہِ یہِ کۄس حالت چھَس وۄنۍ اَپٲرۍ چھِ مرفوٗت چھِ نہ یِہوے تسنیٖم بَناونُک یُس طٔریٖقہٕ چھُ سُے چھُ مضبوٗط گوٚو صاحبہ تانہِ وۄنۍ ییٚمہِ ساتہٕ أسۍ یہِ منسوٗخ تہٕ مجروٗر اَنہون أسۍ ترٛاوو ییٚمہِ علمہٕ بدل یاد صاحبہ تانہِ تانہِ یاختی صاحبہ تانہِ بیٚیہِ کانٛہہ مِثال ؤنِو تسنیٖم زٕ اِمراتُن کٔمِس وَنان خاتُن وۄنۍ اگر زٕ خاتُن وَنو اِمرا تانہِ تسنیٖم بَنووُس یِہوے چھُس مرفوٗع وۄنۍ کیاہ چھُس منسوٗب تہٕ مجروٗر تَتہِ چھُ الفہٕ بدل کیاہ ترٛاوُن ییٚتہِ اوس تانہِ تَتہِ کیاہ بَنہِ تَینہِ ییٚتہِ اوس نہ تانہِ وۄنۍ گوٚو تَینہِ گوٚو اِمرا تَینہِ مجروٗر تہِ یَس تی اِمرا بیٚیہِ کانٛہہ مِثال ؤنِو یِتھٕے پٲٹھۍ تُہۍ لیکھو نہٕ کینٛہہ تسنیٖم تسنیٖم ؤنِو کانٛہہ تہِ مِثال تہِ کَرِ نہ رِپیٖٹ یَو پٮ۪ٹھ کَرِ نہ رِپیٖٹ اَسہِ تسنیٖم کلمہ تانہِ یِم کٔژ کلمہٕ گٔے کلمہ تانہِ منسوٗخ کیاہ بَنیس پَتہٕ کلمہ تعینہِ آو نہ یہِ مجروٗر کلمہ تعینہِ یِم چھِنہ زٕ اَتھ چھِنہ زٕے اَسہِ تھاوٕنۍ یاد مرفوٗع گٔے سۄ یۄس اکھ تسنیٖم بَناونہٕ وِزِ ٲس منسوٗخ تہٕ مجروٗر گٔے پَتہٕ تعینہِ عینہِ اَسہِ ووٚن یَوٕ خُطبہ اَتھ چھُ وَنان تسنیٖم خُطبہ تانہِ مرفوٗع تہِ گوٚو یِہوے خُطبہ تانہِ پَتہٕ کیاہ بَنہِ منسوٗخ خُطبہ تعینہِ مجروٗر خُطبہ تعینہِ تو گژھِ تسنیٖم اَمہِ پَتہٕ چھُ وَنان جمع جمعَس منٛز تہِ وَنیو شاید راتھ جمع ییٚلہِ أسۍ وَنو گۄڈٕ نِمو جمع سالِم ٹھیٖک چھا جمع سالِم مُذکر بیٛاکھ گوٚو جمع سالِم نہ مانو سالِم دۄنوَے گۄڈٕ دِمو أسۍ مِثال اکھ یَتھ منٛز سۭتۍ جمع سالِم چھُ اَسہِ وَنُن مُذکر اَسہِ وٕچھ وٕنۍ کوٚر اَسہِ بیٚیہِ رِپیٖٹ ییٚلہِ جمع سالِم آسہِ نہ بَناوُن تَتھ چھُ اوٗنا پٔتۍ کِنۍ وۄنۍ چھُ اَسہِ مُسلِم اَتھ کیاہ بَنہِ مُسلِم مُسلِمونا یہِ چھا یُس یہِ مُسلِمونا اَسہِ اَتھ جمع سالِم بَنو یِہوے چھِ اَتھ مرفوٗع حالت ٹھیٖک چھا عابِد اَتھ کیاہ بَنہِ جمع عابِدوٗن بَنہِ نہ کافِر کافِرونا یۄس یہِ اوٗنا آواز چھِ یہِ ہا گٔے مرفوٗع حالت تہِ اَمہِ پَتہٕ کٔژ چھِ تِم چھِ یہِ شے ییٚتہِ چھُ واو یِمن یِمن تَن منٛز یاو مُسلِمونا اَتھ کیاہ بَنہِ وۄنۍ مُسلِمیٖنا مجروٗر کیاہ یہِ یِہوے مُسلِمیٖنا کافِروٗنا پَتہٕ کیاہ یی کافِریٖنا کافِریٖنا عابِدوٗنا عابِدیٖنا عابِدیٖنا مُؤمِنوٗنا مُؤمِنیٖنا مُؤمِنیٖنا گوٚو زٕے قٕسم چھِ اکھ گوٚو یُس اَسہِ اوٗنا آواز ٲسۍ ترٛاوان بَنان اوس یاد اَتھ جمع سالِم پَتہٕ یِم زَن منسوٗخ تہٕ مجروٗر روٗدۍ تَتٮ۪ن کیاہ چھِس کَران اوٗنا حظ چھِ کَران ایٖنا یِژٕے ہن اوٗنا ایٖنا ایٖنا یِژٕے ہن چھِ بیٚیہِ کانٛہہ مِثال عالِمون عالِمون
یہ کو مرفوع عالمون منصوب کیا بنیا عالمین عالمین بیک مثال حامدون حامدین حامدین قانتون قانتون قانتین تو پیتم ولیو کیا مثال پیتم پیتم ولیو کیا مثال تو بس بس سمجھ گئے من ہا تب بھی نہیں پیڑ سمجھا یہ من یاد چھ پت کیا روزن کم ہی فار بلا تھے اس میں یاد یاد چھ کیا وہ واقعہ مثال کیا ساجدون ساجدین ساجدین بے کا مثال بولی پت میں خالدون نہوں میں نہوں ہا قاتلون منصوب کیا ہے قاتلین قاتلین کو یہاں جو پیسے والی پائی انشاءاللہ کیا نا وان جو جمع سالم اگر مونس ہو تو کیا شش تراون التا ات یہ شش تراون مسلم گو مذکر مونس بنو مسلمہ کہ اخ مسلمہ میں منو اس غلب مسلمہ تمن کیا منو پد مسلمات منو نا اگر غلب خاتون اس مسلمان الف تے تروس پد کی سن اس پد ہو سے منو بدل امراه یکیش خاتون من زنه منو وش ز تیل تروس امراه تالی یم سات من جمع بنو یاکنه تاسن تروی تم کر الف تا عاشس تام پد امراه ها یتے پد پای ونو وی ہوت عابدون عابدس بنو بنو نا عابد گو عبادت کرن ول اخ اگر ز عبادت کرن ولیش نا مذکر کر عابدان اگر غلب وش مذکر مذکر عابدو مے منو وش عابد اس کل عابد یبنی نہ مونس اخ مے منو ز مونس چی عابد تا وانی وے مثال غلب منو عابدا پچ سن یہ تو ایک انم چھ الفت سو گنہ جمع سالم چھ عابدا یہ شی عابدا چھ یہ چھ سواخ یت نی مے پوتہ نو تندم سو تراونی اتے مو سو تراونی یم تے واحد مش بنو تندم واحد مذکر استنی مونس استنی یلی شراخ کر پڑن تے من اسن پوتہ کی عرب تراون کی مو سو تراون یمن نہ بو تراون یوس استنی من توش پیش دوس پیش دو زبرتس دوز یاد تم نہیں مرفو دو پیش منصوب دو زبر مجرور یمن نہ بو پڑن تراون یوس ہمن دو اسن بو تراون کہ تے من اس طریقہ شاول ییٚلہِ اَسہِ تسنیہ بَنو مےٚ ترٛوو تَتھ آنہِ پٔتۍ کِنۍ تَتھ وٕچھ اَسہِ ییٚتہِ تہِ پَتہٕ مرفوٗوَس منٛز تی پَتہٕ ییٚمہِ ساتہٕ اَسہِ جمع سالہِ بَنو نہ مُذکر تَتھ ترٛوو مےٚ پٔتۍ کِنۍ تَتھ تہِ ترٛوو اوٗ نہ ترٛومَس نہ یُس مےٚ تَتھ ترٛوو تَمہِ ساتہٕ تَمہِ پَتہٕ دوٚپُس سُے اوٚنَس ییٚتہِ کیٛاہ چھِ اَتھ وَنان یہِ چھُ اَتھ مَرٕ ییٚمہِ ساتہٕ مےٚ پَتہٕ یِمو نہٕ تُہۍ جمع سالہِ مونَس تَتھ ترٛوو اَسہِ آت مگر مےٚ ترٛوو نہٕ تَتھ پٔتۍ کِنۍ تُہۍ تھٲیزیو ذہنَس منٛز یی یِم ٲسۍ اوٚتَن تام ٲسۍ نہ پَران مِثال أسۍ ٲسۍ پَران کُنہِ بہٕ اوسُس تۄہہِ اوترٕ وَنان بِن بیٚیہِ کوٗر ٲسۍ نہ وَنان تِتھٕے پٲٹھۍ بہٕ اوسُس نہٕ پٔتۍ کِنۍ اَتھ ترٛاوان بہٕ اوسُس نہ واحد یِم لیکھان بہٕ اوسُس نہٕ اَتھ ترٛاوان پٔتۍ کِنۍ پَتہٕ ترٛاو اَسہِ تِمَن وٕچھ اَسہِ مرفوٗ حالتَس منٛز دُپیش منصوٗب دُ زَبر مجروٗر مگر ییٚلہِ أسۍ تسنیہ بَنو تَتھ وول چھِ اَکھ روٗل چھُ اَسہِ پٔتۍ اَتھ یُس اَسہِ کینٛہہ علامت اَتھ ایڈ چھِ پٔتۍ کِنۍ کَرٕنۍ اَدٕ بَنیو سُہ اَسہِ تسنیہ سُہ وٕچھ اَسہِ آنہِ تہٕ سُے آنہِ وٕچھ اَسہِ ییٚتہِ مرفوٗ حالتَس منٛز ییٚلہِ أسۍ جمع سالِم بَنو مُذکر اَسہِ دوٚپ اَتھ چھُ اَکھ پٔتۍ کِنۍ کیٛاہ ایڈ کَرُن کیٚنٛہہ سُہ چھُس کَرُن کہِ ٲخری یَس چھُ ترٛاوُن پیش یُس ٲخری حرف آسہِ پَتہٕ چھُ واتُن ہُم زَبر نہ مُسلِم مُسلِمونا مومِن مومِنونا سُہ بَنو اَسہِ تَمے ساتہٕ یُس اَسہِ تَمہِ ساتہٕ اَتھ ایڈ کوٚر سُے چھُ مرفوٗ حالتَس منٛز ییٚمہِ ساتہٕ وۄنۍ یہِ بَنو جمع سالِم مونَس اَتھ ترٛوو اَسہِ الف تے پٔتۍ کِنۍ مگر تے حظ تھٲو نہٕ اَسہِ زیر زَبر پیش تہٕ یِم یِم چھِ تِمَے واحدی پٲٹھی تَتھ تہِ مہ چھِ تھاونٕے اَتھ چھُ تۄہہِ تھاوُن یاد یَتھ نہٕ اَسہِ ترٛووُے اَتھ گوٚو تِتھٕے پٲٹھۍ گۄڈنٮ۪تھ مرفوٗ حالتَس منٛز دُپیش یۄس اَتھ مرفوٗ حالت یی نہ سۄ چھا دُپیش مومِنا گٔے نہ اَکھ مومِن خاتوٗن ییٚلہِ بہٕ جمع بَناو بہٕ کیٛاہ وَنہٕ مومِنات مرفوٗ حالتَس منٛز سیٚو دُپیش مومِناتُن قانتیٖن قانتات چھُنہ قانتاتُن قانتات گوٚو نہ جمع عابِداتُن عابِدات ووٚن نہ اَسہِ مرفوٗ حالتَس منٛز عابِدات تُل دُپیش
Bir aşbın gerçekten bir gemiş. Sifadina o şimdi satışı bana o cemaat salim bir satışı bana o muhannas ay. Bir gemi sal cemaat salim. Aşbın cemaat salim o şimdi sifadina o şimdi bana o işte. Bu ne bunu tuğ abida. Aşk ya bunu. Abida, marku halat kya geçpad? Abida, tum şudh piyesh, pet vahidan uz piyesh. Tidhe ipuli. Atma şi strav nahi. Tidhe ipuli zihana smanas enjo ta iman nahi strav nahi eşpoitim ki hinti manchi timo hi. Marku du piyesh, mansub da zabar, majrur. Yisha ta zihana smanas iman kaat kya aşı suvana? Iman nahi strav nahi eşli ki hinti manku du piyesh, du zabar, du zir. Iman nahi strav ti man uçna eş, tasniye baranlu kaan tariq suyşu marku da gir. Jama sahali mozakar baranlu tariq suyşu marku da gir. Tı kâşet manan Yusman Yerudas Jama Salim mağar muannas atış nişte ayet tıravan yet ke tıravos marku osmas sifatin avan sajidun go sajda karan go muzak agar tak muannas banao sajida agar atman is banao ne kâşet manan jama ismano sajida avan eliftiye yetima eliftiye av sajida eliftiye kaçtı yaman bu jama salim mağar muannas şuna yaman At kaç travan marfu hal tasman? Dupiye. Abidatun. Mani gada es sajida os sajida tul. Alima os. Alima. Gidi. Mani mansub ta? Majrur. Mansub ta majrur hal tasman şiyan aki. Aki hal tasman şiyan aki. Thiyek şah? Tre hal ta uşas fel hal kaat. Vahida suyut. Tasni hasbi zi hal ta. Ağın ayni. Bu çar. Cema salim muzakar asti bu çar zıy. Una ina. Zıy bu çar. Ben kaç şu? Cema salim muannas. Ahti çar zıy. Ahti kımız ışı. Ağı dupiyeş. Yemen mansub tı majrur. Dönmeni haltan maşı tıman düzir. Döze barışan eti ben. Ye ten tü tayı elif ta uçuna bu inti ismas. Doktor bu inti koran sorik korun. Ye ten tüyü elif ta uçuna atla aştas. Ahti uçuna bu zabar yap. Zabar zıy. Mansu hal tasmas ti aşat duziyar. Majrur hal tasmas ti aşat. Samuşa yuvan. Yati elifta aşna. Elifta poet ki. İki aşu aşı man. Elifta o neşkat poet ki. Cema salim muannas. Cema salim. Açul aşat elifta. At aş ya aşas dupi aşna at aşat duziyar. Duza barış anas asan. Bu mansu basmaz olsun duza barış yuvan. Taytti şanil eş majrur. Halati taytti yer. Abidatun. Abidatin. Abida Cema salim şu magar muannas at çarsan elif ta poet ki niye sanca şey abi man çine zi matoşta na abi at elif ta uşa poet ki at aşan zi sur ya aşas dupeş na aşas duzi mansur asman ste aşas duzi majrur asman ste aşas pak şu su biak saval su pak oş blumot kul eş kıt poş manu pat ego vatir mansur ki niyego mansur su manis blumot kul niyego beyhan pat tam sat na nispat ब्रोमट पापोन हम सतेस ब्रोमट को डिटेल असम पापो ना अस्ने अस्तेर पद यति फिकरी पा नहीं ईशा मनसूब आइ तन नमूत की शुभ नमूत मांग फिलहाल छ ये थव दिया ते मन दनवेनी हाल त मशा दुजिया यति अलिफ ता पोत की यहां शु दुपेश ना ते दुजिया गस हाल त रोज यो एम पद चॉइस जमा मुकास तेर Cema mukassar çeşme şey payı. Yemiş ki anı taz diye keşte ya abdi. Kus kus. Ağaç da kıymeti bari bir. Fukara. Ambiya. Bir. Fukara. Galbı fakir. Şuhada. Şuhada. Galbı şehir. Masacid. Masacid. Dolaba. Yem şahidi kya? Mukassar. Mukassar. Yeman uçun eş pahar pala. Cema mukassar. Yut payet vahid asmaz bunna eş muzakar aştan ya muanas aştan. Ta çut dupi eş du zavartı. Teta yi porçu cema mukassar asmaz ya ad thavu. Muzakar aştan ya muanas aştan. Dupi eş du zavartı du ziyar. Akçan para. Makliyo yak da etsi. Yak tışa sahli. Cema mukassar yus aşı cahi muzakar aşı ya muanas aşı. Yut payet eş vahid asmaz buş. Muzakar os ya muanas os. Marfu dupi eş.
منصوب بزبر مجرور یت شدی یت شو بڑھ دی کی پوائنٹ مرفوع است زپیش منصوب است زبر زبر مجرور است فقرا وکہ یس مرفوع فقرا اول منصوب فقرا ان مجرور فقرا ان شهدا اول منصوب شهدا ان مجرور شهدا ان بل واحد انا مش شبه تقريبا مساجد مساجدا مساجد دو بيش دو زبر مقلب اي صوري وان كيف مش مفاي اي كاف كاف شو استهون يا واحد مذكر اسم مونس هاي دو بيش دو زبر دو يا جمع مكسر تمشتي وشا مذكر استنى مونس استنى دو بيش دو زبر مارو تسنية تسنية هسمس كيف وشاش مرفوع اسمس آنه منصوب تو مجرور عین دونه پات وشاش تم پات جمع سالم مگر مذکر تات وشاش اون مرفوع اینا اینا دونه وای منصوب تو مجرور تم پات وشاش جمع سالم مونس تات چون آت یوان آت یف یوان چو یا اش تا دو پیش نتا دو زیر مرفوع اسمس دو پیش منصوب تو مجرور اش دونه وای دو زیر جمع مکسر اسمس وشاش تای پوت پوت واحدس اگر تو یہ سوری ذہنس من روڈ نا اچھا ٹائم کیا بلیا کی تن تو یہ نہیں پانے کیا گئے کوس میں پیٹھ میں مز میں لگا تو یہ ونی بون نہیں کیا بتوں نہ تو تو جن تک سو ٹینشن ہے ان کی اس میں بوجھ رہے ہیں اگر ٹائم اس کام بون یار جواب تو بلیا ونی کا ہاں سویو سو درات ولی سو خمانی بیا بیا خپل نه پخغه بون تی مې مش پویډ اوتن دا یشو جننا چا توشا پویډ دا یشو مذکر کی یشو مؤنث کو یشو مؤنث یم کس شت ایو مطلب کو یا گڈی شه کیٹیگری بس واحد واحد شې چا پای اتک پچ مرفو کیا بنی مرفو بنی جننا جننا تھپ جنات ايه شو تراوز بيش جنات جنات منصوب جنات مجرور جنات اصل ايش تقول ابو غاشي امشي غاشي اصل وين كوس وين قادري واثوت خالص ولد یشا مذکر کے مؤنث مذکر چلو یہ پتہ بولتے ہیں پوئی کہ پیشاش پہ لڑکا لڑکو سے مذکر ہے یمشا غالب کے مش اپوئی شودی اپوئی یہ بھی اپوئی شو وہ واحد اس میں چھس میں پائی مرفوع اس میں کیا شو منصوب اس میں کیا شو تو مجرور من سا یت کیا بھائی مرفوع ولد منصوب ولدن مجرور ولدن کوس وین اکوئی بنجو رجال رجال یت کوس وین رجال چبی صاحب بول کوس وشی کیا چھو جمع جمع کوس جمع شی جمع مکسر شی مکسر رجال ها مکسر مکسر است وش شود وای تیری یہ پر واحد اش مرفوع رجالون منصوب رجالن مجرور رجال یت کوس میں پیت میں مز بنیا کان نا یوس گڑ ویو کوس میں پات میں سوی ساری ہے سال جیمز کے سے پریکٹس تھا سیرین مان سا یہ کیا شو عابدہ یہ شو مذکر کے مؤنث یہ شو مؤنث یم کس شو مرفوع کیا بنس
ندات عابده عابده منصوب عابده مجرور عابده عابده واحده اسم شنو مذكر اشتن يا مؤنث اشتن اخ شو مرفوع و دبيش منصوب و دزبر مجرور و قلوب اسمين مشتاق صاحب قلوب كشو جمع مكسر جمع مكسر جمع مكسر استشهد واحد اثنين مرفوع قلوب منصوب قلوب مجرور قلوب يا من يعني بيعرف أحد جنس طيب لأخنا سمعت سامن ما يدن بي يدن تعيش دوزبر أشتا تراون تعيش بوش تراون إيش إلي لأخنا سمعت ها كاش تراون إلي بيون تراون مگر زسور تشی تیم یتن اس لیف ہکو ترایت اخ گو اگر گول تا اوس لیف تا حمزہ بے گو یتن لیف تا حمزہ جلا ایتن چون پیون تراون مثال من تو گو گڈ اخ مثال بنے چھ منوس مروہ یتکس بنائی مروہ نا گوردنی کیا شو یہ شو مونس یہ شو مونس حقیقی کی مونس غیر حقیقی پھین اس پر مذکر مونس ہے من چون یہ شو غیر حقیقی شو یہ مونس مونس شو موجود ہے علامت قول تا ہو اچھا یم کر شو تیل چپائی دو پیج دو زبر وان کیا بنیت مرفوع میر وہ منصوب کیا بنیت میر وہ دو زبر پات مترو میں ایت کیا ہے اپنا بولتا دویم گو نساء نساء کا منچ منن خاتون منچ سورہ نساء ایت پر ایشا واحد کن جمع جمع امراتون شمولی جمع لیکن نساء یہ کس جمع شو جمع سالم ہے کن جمع مکسر هذا بعد كشوا هاي، ها؟ إمرأة، إمرأة شو هي بعدي ليها؟ نساء، شو دانو بيدام؟ نحن بعدين درج نكى، جمع مكسر. أكيد شيء رود ورد، أشي إمرأة. إمرأة تونو شيء إمرأة من بيعرف نام نساء، يس، أبي هم يكفنا؟ إمرأة عارك هي، إمرأة عارك إنت، تايم شو بيعرف ورد نساء. نساء او شنو من خير النساء عورتهم بهترين عورتهم بهترين مگر جمع کو سخ شو سالم چھی کیا سالم اس یہی اون نتی آ گوتل چھی مکس تیلی جمع مکسر شو اس کس حالت یہ شو ترن وے دو پیش دو زبر تو دزیز وایم سال بعد منصوب لے تو کیا لے نساء اسرا وہ الف کیا ہے لا اختصار نہ الف تحت حمزہ